السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين وبه نستعين، والصلاة والسلام على أشرف الأنبياء وأزكى المرسلين نبينا محمد وعلى آله وصحابته أجمعين، وبعد. قال الله جل وعلا: قل هاتوا برهانكم إن كنتم صادقين. وقال رسول الله صلى الله عليه وسلم: كفى بالمرء كذبا أن يحدث بكل ما سمع. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، ییٚمۍ أسۍ یتھ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم چہِ مجلس اندر جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن اسہِ ییٚمہِ سمنہٕ کہِ برکتہٕ پننٮ۪ن رحمتن تہٕ مغفرتن، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس شفاعت کبریٰ امیدوار۔ یُس زن تۄہہِ یہِ اعتراض بوٗزوٕ، یہِ آو سیوٚدُے تہٕ لوگُن واز پرُن۔ یِم چھِ واقف کہِ بہٕ اوسُس یِہنٛدسٕے مِشن کِس تکمیٖل کِس سلسلس منٛز، یُتھ کہِ مےٚ پٔر وۄنۍ عصر نٮ۪ماز، ظہر نٮ۪ماز عفوان۔ تہٕ اکھ درسِ قرآنُک سلسلہٕ یُس زن میٖڈیاہس منٛز یِوان چھُ، تَمِکۍ آغازٕکۍ دروس یِمو دِتۍ، تہٕ اَمہِ پتہٕ یِہِنٛدۍ مصروٗفیات تَتھ منٛز شاید حٲیِل سپدے۔ تہٕ تَمہِ کُے تکمیٖل کِس سلسلس منٛز اوسُس بہٕ، تہٕ یُتھ زن سُلہِ ہیٚکہِ نہٕ یوٗتاہ سُہ تۄہہِ سۭتۍ بِہِتھ، یُتھ زن بوزٕ ہاو، مستفیٖد سپداو۔ نتہٕ چھِ یہِ واقعی عموٗمی حالاتن منٛز چھِ یہِ سۄ جسارت، یتھ پٮ۪ٹھ معٲفی نتہٕ ضروٗر پیٚیہِ منٛگٕنۍ۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہٕنٛدِس حالس پٮ۪ٹھ رحم۔ توقیٖر، بعضے چھُ تۄہہِ منٛز کٲنٛسہِ شخصس یِم کلام باسان غٲر ضروٗری، مگر تۄہہِ گژھِ پتہ آسُن، منہج سلف کٮ۪ن اصوٗلن منٛز چھُ اکھ اصوٗل، سُہ گوٚو توقیٖر العلماء۔ یہِ چھُ ییٚمہِ منہج کٮ۪ن بُنیٲدی قواعد و ضوابطن منٛز، قوانیٖنن منٛز درج، علماءن ہُنٛد احترام۔ چاپلوٗسی نِش چھُ، خوشامد نِش تہِ چھُ بچُن، اتھ چھُنہٕ کانٛہہ تہِ شک۔ مگر احترام چھِ اکھ بٔڑ ذمہٕ دٲری، یۄس اگر أسۍ اسلافن ہُنٛد پننٮ۪ن علماہن سۭتۍ احترامُک جھلکہٕ وٕچھان چھِ، تیٚلہِ چھُ فِکرِ تران کہِ أسۍ چھِ احترام سمجھن نِشی یپارِ، تہٕ سُہ احترام کرنُک کر ہٮ۪کو أسۍ حق ادا کٔرِتھ۔ وۄنۍ چھِ سانٮ۪ن اساتذہن، سانٮ۪ن علماء کرامن تہِ سانہِ اتھ ناتوٲنی یِمن کمزورین پٮ۪ٹھ نظر آسان، تہٕ تِم تہِ چھِ درگُزر کران۔ تہٕ اللہ تعالیٰ کٔرِن سانٮ۪ن علماء کرامن پنٕنۍ حفاظت، بیٚیہِ کٔرِن اللہ تعالیٰ دارینن اندر تِہنٛدۍ درجات بُلند۔ بیٚیہِ یہِ کینٛژھا تِم دۄہس راتس توحیٖد و سُنت کِس مِشنہٕ چہِ آبیٲری اندر تگ و دو چھِ کران، محنت و مشقت چھِ کران، اللہ تعالیٰ کٔرِن سۄ سٲرٕے محنت قبوٗل۔ اکھ عظیٖم عنوان یتھ تحت یہِ کانفرنس چھےٚ منعقد سپدان، تتھ متعلق آسن تۄہہِ صُبحس پٮ۪ٹھ واریاہ خطابات بوٗزمٕتی۔ سُہ گوٚو دعوت اہل حدیث۔ یہِ چھُنہٕ کٲنٛسہِ اِنسانَس شوٗبان کہِ سُہ دَپہِ، مےٚ چھِ اَتھ بارَس منٛز کانٛہہ کِتاب پٔرمٕژ، یا مےٚ چھُ اَتھ بارَس منٛز کانٛہہ تقریٖر بوٗزمُت، مےٚ چھَنہٕ وۄنۍ دُبارٕ نہ پَرنٕچ تہٕ نہ بوزنٕچ ضروٗرت۔ واریاہ لوٗکھ وٕچھوُکھ تُہۍ، اگر تُہۍ دٔپِو تٔمِس، "آز اوس یِتھ پٲٹھۍ پروگرام، ژٕ کیٛازِ آکھ نہٕ؟" سُہ دَپہِ، "اہلِ حدیث چھُنہ اَسہِ پَے یہِ گوٚو کیٛاہ، وۄنۍ کیٛاہ چھُ بیٚیہِ بوزُن؟" اس لیے علمُک یُس زَن متلاشی چھُ آسان، طلبگار چھُ آسان، أمِس چھِ سۄ ترٛیش آسان یۄس ژھٮ۪وراونہٕ یی نہٕ کِہیٖنۍ یوٚتامَتھ یہِ یَتھ دُنیاہَس پٮ۪ٹھ چھُ۔ امام احمد بن حنبل رحمۃ اللہ علیہ، تِہنٛدٮ۪ن واقعاتن اندر چھُ کہِ تِم پننہِ زندگی ہٕنٛدِس ٲخری پڑاوس پٮ۪ٹھ تہِ ٲسۍ تِم اَکہِ دۄہ دوران علمٕچہِ مجلس کُن۔ تِمن پرُژھ کٲنٛسہِ شخصن، "تُہۍ چھِو یتھ مرحلس پٮ۪ٹھ، یِمن حالاتن منٛز، وُنہِ تہِ چھِوٕ تُہۍ نیران؟" تِہُنٛدُے چھُ یہِ مشہوٗر کلام، یُس زن تاریخس اندر درج چھُ، سُہ گوٚو "من المحبرة إلى المقبرة"۔ یعنی ییٚلہِ أمِس بچس چھِ سۄ دوات یِوان دِنہٕ، برونٛٹھ ٲس آسان سۄ، یتھ منٛز میٖل ٲس آسان، اِنک پاٹ یتھ ونان چھِ، امہِ دوٲژ پٮ۪ٹھ چھُ یہِ سفر شروٗع گژھان، یوٚتامَتھ قبرِ واتو، توٚتامَتھ چھُ یہِ سفر جٲری و ساری تھاوُن۔ یِہوٚے نہج گژھِ أکِس اہلِ حدیث سٕنٛز آسٕنۍ۔ مےٚ چھُ باسان، یتھ زمانس منٛز یُس اسہِ منٛز ساروی کھۄتہٕ بوٚڑ بارٕ خلل تہٕ خلا چھُ، سُہ چھُ، اسہِ چھنہٕ علمٕچ سۄ تھٔرسٹ، سۄ ترٛیش، یۄس زن اسہِ آسٕنۍ گٔژھ۔ عام پٲٹھۍ واریاہ چھِ تِتھۍ تہِ، اللہ تعالیٰ کٔرِن تِہنٛدِس تتھ جذبس نوٲزِن شرفِ قبولیت سۭتۍ، بیٚیہِ نوٲزِن سارنٕے مُسلمانن اللہ تعالیٰ علمِ نافع سۭتۍ، بیٚیہِ دِیِن پتہٕ اسہِ تتھ پٮ۪ٹھ عملِ صالح کرنُک توفیق۔ یُس نقطہٕ یتھ پٮ۪ٹھ مےٚ کتھ کرٕنۍ چھےٚ، سُہ گوٚو دعوتِ اہلِ حدیث کِس بارس منٛز مغالطات، بیٚیہِ تِمن ہُنٛد ازالہٕ۔ دعوتِ اہلِ حدیث، چونکہ وقت چھُ کم تہٕ بہٕ چھُس ذاتی طور پننہِ تھکاوٹ سۭتۍ تمہِ کھۄتہٕ کمٕے یژھان نیُن تہِ۔ دعوتِ اہلِ حدیثس متعلق یُس زن مغالطاتن ہُنٛد ییٚلہِ أسۍ کتھ کرو، تمہِ برونٛٹھ چھِ گۄڈٕ سمجھنٕچ ضروٗرت، یہِ دعوتِ اہلِ حدیث چھےٚ کیٛاہ۔ بہٕ پاوٕ تۄہہِ سۄ مثال یاد، یۄس مےٚ پتھ کُن تہِ آسہِ بعضے ؤنمٕژ۔ مےٚ پرُژھ اَکہِ دۄہ ییٚتہِ أکِس مسجد منٛزٕے یہِ سوال کہِ دعوتِ اہلِ حدیث کیٛاہ چھِ؟ واریاہو بُزرگو دیُت جواب، یہِ حض چھِ قرآن و سنتٕچ دعوت۔ قرآن و سنتچی چھےٚ یہِ دعوت، مگر سٲری مُسلمان چھِ تقریباً قرآن و سنتچی دعوت دِوان۔ یہِ چھُ اِنکمپلیٖٹ جواب، نامُکمل۔ تہٕ بیٚیہِ یُس زن اتھ بُنیٲدی، یُس زن ڈِفرنشیٹ اتھ کرِ، ممتاز بناوِ، الگ کڑِ اتھ دعوتس باقیو دعوتو نِش، سُہ پوینٹ چھُ اتھ منٛز ڈراپ کرنہٕ آمُت۔ ییٚلہِ أسۍ ونو دعوت اہلِ حدیث چھِ قرآن و سنتٕچ دعوت، اتہِ چھُنہٕ بُنیٲدی سُہ نقطے ییٚمہِ سۭتۍ یہِ الگ گژھِ ہا، ییٚمہِ سۭتۍ یہِ واضح گژھِ ہا۔ توے اگر آز کانٛہہ ونان چھُ، مےٚ گوٚژھ کانٛہہ مختصر سینٹنس، کانٛہہ جملہٕ، ییٚمہِ سۭتۍ مےٚ ترِ ہا فکرِ، دعوت اہلِ حدیث کیٛاہ گوٚو، تٔمِس ونو، دعوت اہلِ حدیث چھےٚ العمل بالکتاب والسنة وفق فہم سلف الامة۔ یعنی قرآنِ کریمس پٮ۪ٹھ بیٚیہِ سنتِ مطہرس پٮ۪ٹھ عمل کرُن۔ مگر اتھ عملہٕ خٲطرٕ چھُ گۄڈٕنیتھ اکھ آسان فہم ضروٗرت۔ گوٚو، اتٮ۪تھ ترِ اَسہِ زٕ ترٛےٚ چیٖز تران فکرِ انشاءاللہ أتھۍ منٛز۔ گۄڈٕنِچ کتھ چھِ تران فکرِ کہِ یہِ چھُ عمل، نہ کہِ خیٲلی پلاو۔ بہٕ واریاہ لوٗکھ چھِ سونٛچان، بس مےٚ گژھِ تھاٹ چھُ مےٚ اصل تہٕ بہٕ چھُس بوٚڑ اہلِ حدیث۔ تھاٹن پٮ۪ٹھ چھُنہٕ منہج اہلِ حدیث پکان، یہِ چھُ عملی منہج۔ نمبر 2، عمل چھےٚ کرٕنۍ قرآن و سنت سٕے پٮ۪ٹھ۔ اتھ منٛز چھُنہٕ کانٛہہ اشکالٕے۔ اتنس چھِنہٕ أسۍ مُسلمانن نٮ۪بر، نعوذ باللہ، نہ ونو یِمن دۄن کرو اکھ کم، نہ ونو یِمن مصدرن، سورسن ہُرراوو کانٛہہ۔ مگر ترٛیٚیِم پوینٹ یُس یِوان چھُ، سُہ گوٚو میتھڈالجی، یتھ مزید بعضے چھِ ونان أسۍ آیڈیالجی تہِ۔ یا ایپروچ یَتھ أسۍ وَنان چھِ، قرآن و سُنتَس چھُ اَسہِ ایپروچ کَرُن۔ یُتھ أسۍ تورٕ کینٛہہ رَٹو تہٕ سُہ عملاوو۔ ایپروچ کۄس عٲنکھ لٲگِتھ کَرو اَتھ؟ گژھو کَمہِ دٮ۪ماغہٕ سۭتۍ اَتھ قرآن و سُنتَس نِش؟ سُہ فہم کیٛاہ گژھِ آسُن؟ فہم وفق فہم سلف الامہ۔ تَتھ فہمَس منٛز نہ لاگو أسۍ پَنُن فہم داخل کَرُن، نہ بوزو زید و بکر سُنٛد فہم، نہ کرو پتہٕ ایجاد کرنہٕ والٮ۪ن فکرن ہٕنٛدیو فہمن ہٕنٛز کتھ، بلکہ گژھو تتھ فہمس منٛز براہ راست ییٚمہِ امت کٮ۪ن سلف صالحینن کُن رحمت اللہ تعالی علیہم اجمعین۔ سلف صالحینو سۭتۍ چھُ سارے فہرست آسان مراد صحابہ بیٚیہِ تابعین بیٚیہِ تبع تابعین رحمت اللہ تعالی علیہم اجمعین۔ پتہٕ چھِ آسان مراد تِم علماء دین تہِ یِمو تتھ منہجس آبیٲری کٔر۔ وۄنۍ یُس نۄقطہٕ چھُ، سُہ چھُ مغالطاتن ہُنٛد۔ مغالطہٕ کیٛاہ گوٚو؟ مغالطٕچ مثال دِمہٕ بہٕ سۄ، ییٚمہِ سۭتۍ تُہۍ ہُشار گٔژھِو۔ کانٛہہ نفر سَمبو وٕچھان أچھ ٹُوِتھ، مےٚ کیٛاہ گژھِ شک؟ یہِ چھا شۄنٛگِتھ کِنہٕ بِہِتھ؟ یہِ چھا ضروٗری آسہِ پرٛٮ۪تھ ساتہٕ شۄنٛگِتھ؟ أتھۍ یَس أسۍ وَنان چھِ مِسکانسیپشن یا مِس انڈرسٹینڈنگ، أتھۍ چھِ وَنان أسۍ مغالطہٕ، غلط فہمی، غلط خیال، غلط تصور۔ کیٛاہ تۄہہِ چھا باسان دعوت اہل حدیث کِس بارس منٛز چھِ لوٗکن منٛز مغالطات، یعنی غلط فہمی؟ چھا حض کینٛہہ؟ کۭتیاہ چھِ؟ زٕ ژور چھا باسان تۄہہِ شک و شبہات لوٗکن؟ گۄڈٕنٮ۪تھ گژھِ تۄہہِ یہِ پتہ آسُن، یِم زن یِم مغالطات تہٕ یِم اشکالات چھِ، یِم کتہِ نیرن؟ یِم نیرن غٲر اہل حدیثس نِش، یُس نہٕ اہل حدیث چھُیی۔ یِم چھِ تس نِش اسہِ بوزٕنۍ آسان۔ یہِ چھُ بیٛاکھ اکھ المیہ کہِ یتھ زمانس منٛز چھُ بعضے اہل حدیث تہِ دعوت اہل حدیثس کِس بارس منٛز مغالطاتن ہُنٛد شکار۔ تتھ خٲطرٕ چھُ بدل اکھ تقریرٕچ ضروٗرت، یتھ منٛز أسۍ ونو، مےٚ کریو اکہِ وِزِ تجویٖز تہِ أکِس خاگس منٛز، ٲسۍ تِم یژھان کانفرنس کرٕنۍ۔ تتِکۍ یِم تِم ٹایٹلز ٲسۍ، تتھ منٛز ونیو مےٚ، تل سا یتھ پٮ۪ٹھ ونو، بولو کیٛاہ؟ ٹایٹل چھُ منہج سلف میں غیر سلفی افکار کی آمیزش۔ تِکیٛازِ یہِ چھِ اکھ چیلنج اَسہِ اکھ یتھ زمانس منٛز، سلفیت تہِ چھِ اَسہِ پٮ۪وان پیورِفاے کرٕنۍ۔ تِکیٛازِ ایرا گیرا نتھو کھیرا چھُ یِوان، سُہ چھُ پتہٕ یتھ منہجس منٛز تہِ پوٚلوٗشن کران، یِتھ پٲٹھۍ باقٕے پوٚلوٗشنن ہٕنٛدۍ چھِ أسۍ شکار۔ چھِ اورچہِ یورچہِ خیالات انان، فکرِ انان، نظریات انان، بعضے کران سُہ سلفیت کِس ناوس پٮ۪ٹھ پیش۔ یہِ چھُ اکھ بوٚڑ بارٕ چیلنج اکھ۔ منہج سلف میں غیر سلفی افکار کی آمیزش۔ بہرحال، وٕنکیٚنَس چھُنہٕ اَسہِ سُہ ٹاپک، أسۍ کَرو اہل حدیث سٕنٛدٮ۪ن اشکالاتن تہٕ مغالطن ہٕنٛز کَتھ، سُہ چھُ الگ۔ مگر بہٕ چھُس عرض کران، تِم چھِ ایگزسٹ گژھان۔ کٲنٛسہِ اہل حدیثس اگر یتھ جمٲژ منٛز آسہِ یہِ شک یا یُس تہِ یہِ پتہٕ بوزِ، نہ حض، مےٚ نہ حض چھُنہٕ، تٔمِس دِمو أسۍ مثال، تہٕ بالمثال یتضح المقال، مثالہِ سۭتۍ گژھِ تٔمِس پتہٕ کتھ پانے واضح، یوٚتام کہِ تتھ پٮ۪ٹھ کُنہِ ساتہٕ تفصیٖلن کتھ گژھِ۔ فی الحال یِم أسۍ مِس انڈرسٹینڈنگس یا مِس کانسیپشنز دعوت اہل حدیث کِس بارس منٛز چھِ کران کتھ، تِمن ہُنٛد کوٚر مےٚ عرض، تِم چھِ اَسہِ آسان غٲر اہل حدیثس نِش بوزٕنۍ۔ تِم گژھن اَسہِ حٲصِل، ییٚلہِ أسۍ کٲنٛسہِ شخصس پرٛژھو، "تُہۍ چھِو حض اہل حدیث؟" سُہ دَپہِ، "نہ۔" دَپوس، "اہل حدیثن مُتعلق کیٛاہ چون نظریہ؟" یہِ چھُس بہٕ پرٛیکٹِکلی کران، بہٕ چھُس کران یہِ، بہٕ چھُس پرٛژھان۔ سُہ چھُ وَنان، "مےٚ حض چھُ باسان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔" پَتہٕ چھُس بہٕ تِمَے چیٖز جمع کران، بیٚیہِ چھُ علماہن نِش تہِ بوزان، الحمدللہ۔ تَمی سۭتۍ چھِ یِم مِس انڈرسٹینڈنگز جمع گژھان۔ کالہٕ ٲسۍ أسۍ أکِس جایہِ مسجد شریٖفس منٛز، یہِ چھِ پرٛیکٹِکل مثال اکھ۔ اکھ صاحب اوس، مےٚ دِژے تس تہِ دعوت کہِ تُہۍ ییٖزیو پگاہ، مےٚ چھُنہٕ پَے تِم آیا کِنہٕ نہ۔ تِمن دَپیو مےٚ، تُہۍ ییٖزیو۔ تَتہِ ووت لفظ اہل حدیث، تِمو دوٚپ فوراً اتھ پٮ۪ٹھ رِیَکشن پنٕنۍ۔ دوٚپُکھ، ہے، یُس یہِ اہل حدیث لفظ، یِم ناو، یِم بورڈ تۄہہِ، اَمہِ سۭتۍ حض کوٚروٕ تۄہہِ اُمتس منٛز تفریق پٲدٕ، فرقہٕ بندی حض چھِ اَمہِ سۭتۍ فروغ لگان۔ یہِ چھُ مغالطو منٛز اکھ مغالطہ، یہِ چھُ اشکالاتو منٛز اکھ اشکال اکھ۔ وۄنۍ ییٚمہِ ساتہٕ اتھ، گۄڈٕ کرٕ بہٕ أتھۍ اشکالس پٮ۪ٹھ کتھ۔ تُہۍ وٕچھِو، لوٗکو کھٲلۍ بے شُمار بورڈ پننٮ۪ن مسجدن، اتھ ما چھُ کانٛہہ تہِ شک؟ بے شُمار بورڈ آیہِ کھالنہٕ۔ مگر یُس اہل حدیثن یُس یہِ بورڈ کھول، یہِ چھُ اسہِ دعوت اکھ دِوان، یہِ مسجد ہسا چھےٚ سۄ یتھ منٛز مختلف فکرن، مختلف نظریاتن، مختلف خیالاتن مقابل آسہِ حدیث شریفُک بول بالا۔ وۄنۍ ییٚلہِ أسۍ حدیث شریفٕچ کتھ کرو، یہِ چھا صدرِ جمعیت اہل حدیث سُنٛد آسان؟ جواب ؤنِو حض۔ یُس سون صدر آسہِ یا سیکرٹری، عالم آسہِ یا طالب علم، ییٚلہِ سُہ حدیث بیان کران، سُہ دپان، "قال رسول اللہ صلی اللہ علیہ وسلم۔" گوٚو، یہِ حدیث لیکھنہٕ سۭتۍ چھِ أسۍ یژھان دراصل لیکھُن، یِتھ پٲٹھۍ بعضے جایَن چھِ لیکھان یہِ مسجد محمدی، یہِ تہِ گوٚو، تَمیُک مطلب تہِ گوٚو تی، یَتھ منٛز ہسا چھِ آسہِ محمد عربی صلی اللہ علیہ وسلمن ہُنٛد پیغام، تِہِنٛدۍ ارشادات۔ وۄنۍ ؤنۍتو مےٚ تُہۍ زٕ پوینٹس، یِمن ؤنۍتو مےٚ تُہۍ جواب۔ ییٚلہِ اَسہِ یہِ بورڈ کُنہِ تہِ انداز، چاہے اَسہِ محمدی لفظ کوٚر استعمال یا حدیث لفظ کوٚر استعمال، أسۍ کٕہٕنٛز نُمٲیندگی یژھان کرٕنۍ اَتھ مسجدِ منٛز؟ جواب ؤنِو، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کینٛژھا تۄہہِ پوٚرمُت تہٕ سمجھمُت چھُ وُنِس تام، یُس شخص یتھ قومس، یتھ اُمتس منٛز تِہنٛز کتھ کرِ، سُہ چھِ حض فرقہٕ بناوان؟ تِہنٛدِس جماعتس چھِ حض فرقہٕ ونان؟ وۄنۍ کٔرِو تُہۍ پانے اندازٕ، یُس یوٗتاہ بوٚڑ بارٕ پوٚرمُت لیوٗکھمُت نفر، یُس بعضے پننہِ ڈگری آسہِ نہٕ بریف کیسس منٛز ہٮ۪کان، مگر یہِ شخص تہِ چھُنہٕ یہِ بیسک پوینٹ، بہٕ چھُس نہٕ أمۍ سُنٛدُے ونان کینٛہہ، أمۍ سۭتۍ مےٚ راتھ مُلاقات گوٚو۔ بہٕ چھُس ونان عام، یُس زن واریاہ پوٚرمُت لیوٗکھمُت آسان۔ یہِ چھُ تۄہہِ، مےٚ چھُ بیٚیہِ یہِ اوبزرو تہِ کوٚرمُت سوشل میڈیاہس پٮ۪ٹھ، تمام دُنیہٕچ غلاظت تہٕ گندگی چھُ یہِ ژھۄپہٕ کٔرِتھ ژالان۔ یُتھُے اہل حدیث چھُ وٕچھان، أمِس چھُ اُلٹی یِوان۔ گٔژھِو وٕچھِو میڈیاہس پٮ۪ٹھ۔ اَتہِ نہ چھِ، ہے، یِم، نہ، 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 یہِ دٔلیٖل نہٕ، یہِ ما ؤنِو مےٚ۔ ہے، یِمے کیٛاہ گٔے، یِمنٕے نِشن گژھِ ہے حسد، باقٕے سورُے ٹالریبل، قابلِ برداشت، مگر یِمن نِشن رٔچھِن خۄداے۔ وۄنۍ ییٚلہِ سُہ ونان چھُ یِمن نِش رٔچھِن خۄداے، کۄمن نِش؟ یِم ونن مےٚ قال، گوٚو غٲر شعوٗری چھُ دپان سُہ مےٚ رٔچھِن کۄمن نِش؟ سمجھو۔ مگر أمِس دِمو أسۍ ایج اکھ، اَسہِ پزِ نہٕ حُکُم لگاوُن، شدت کرٕنۍ۔ أمِس دِمو اکھ بینِفٹ اکھ، بینِفٹ دِمو أمِس جہلُک۔ چونکہ الناس لما جہلوا اعداء، یُس نہٕ یہِ زانہِ۔ بوزنس منٛز چھُ کٔشیٖرِ منٛز یہِ تہِ آمُت کہِ اہل حدیث بورڈ وولُکھ، تتھ کٔر مُسلمانن، أمۍ سُنٛد ناو پزِ زیٹھرٲوِتھ ونُن، مُسلمانن کٔر تتھ لتہٕ مۄنٛڈ۔ قصوٗر کیٛاہ اوس؟ اتھ پٮ۪ٹھ اوس لیکھِتھ حدیث۔ یتھ امام ابو داوود رحمۃ اللہ علیہ سفر کوٚر، پتہٕ ووٚنُکھ پننِس اُستادس، دوٚپہس، "تُہۍ کٔرۍتو اخرج الی لسانک، تُہۍ کٔرۍتو مےٚ نِش پنٕنۍ زبان۔" اکھ شخص آو غالباً تِمن نِش، دوٚپُن، "تُہۍ کٔرۍتو زبان، بہٕ آسہٕ تۄہہِ نِش یِہوٚے حاجت، بہٕ وٕچھِ ہا تُہنٛز زبان۔" دوٚپہس، "رَٹ سا، یہِ گٔے میٲنۍ زبان۔" ہُہ ووت، دوٚپُن، "مےٚ چھُ اَتھ بوسہٕ دیُن۔" دوٚپُن، "میانہِ زبٲنۍ کیٛاہ چھُ شرف؟" دوٚپُس، "چانہِ زبٲنۍ چھُ نیران قال رسول اللہ صلی اللہ علیہ وسلم۔" یتھ قومس منٛز محمد عربی صلی اللہ علیہ وسلم یس فرمان کِس ناوس یی لتہٕ مُنڈ کرنہٕ، تتھ کیازِ گژھِ نہٕ 8.5 ڈگری ہُنٛد زلزل؟ کیازِ گژھِ نہٕ؟ مےٚ ؤنِو وجہ۔ چھِنہ بعضے یِم کڑان اَسہِ یِم نوٹسہٕ، تَتہِ چھُ آسان ایکشن کیازِ یی نہٕ ژےٚ خلاف نِنہٕ، چھُ اَمے انداز نوٹس آسان، ایکسپلینیشن۔ یِتھے پٲٹھۍ چھُس بہٕ تٔمِس صاحبس ونان، یُس صاحب دپان فتنہٕ چھُ اہل حدیث، یعنی اہل حدیث کیٛاہ چھُ؟ حدیث ونن وول۔ بالفاظ دیگر سُہ چھُ ونان فتنہٕ چھُ حدیث۔ یُس دپہِ نعوذ باللہ تفرقہ ہسا چھُ تہٕ تفریقہ ہسا چھُ اہل حدیث، یعنی حدیث۔ اگر سُہ دپہِ فتنہٕ چھُ ظہور احمد یا ظہور صٲب، یہِ چھُ سہل، یہِ چھُ مسلے کانٛہہ۔ ذاتن ہُنٛد ونہِ سُہ، نفرن ہُنٛد کٕہٕنۍ پرواے چھُنہٕ۔ سُہ ہیٚکہِ ؤنِتھ تہِ۔ یہِ اتھ پٮ۪ٹھ ہٮ۪کو ڈِبیٹ کٔرِتھ، سُہ ہیٚکہِ ثٲبت دِتھ مےٚ کٔرِتھ چانہِ سۭتۍ گٔے خرٲبی، کٕہٕنۍ پرواے چھُنہٕ۔ مگر اگر سُہ حدیثٕچ کتھ کرِ، پتہٕ دپہِ یہِ حدیث چھُ فتنہٕ، یہِ حدیث چھُ تفرق، یہِ حدیث چھِ فرقہٕ بٲزی یتھ قومس منٛز، أمِس دپو ژٕ منٛگ رۄبس اصلُک ہدایت، بیٚیہِ کر توبہٕ استغفار۔ اگر یہِ ہٹ درم روزِ، أمِس دپو ژٕ چھُکھ اکھ وجہ یتھ قومس پٮ۪ٹھ بوٚڑ زلزلہٕ یِنُک۔ رۄبس منٛگو، رۄبا تمام مسلمانن کر اصلُک ہدایت، بیٚیہِ دِ اسہِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز عظمت سمجھنُک توفیق، بیٚیہِ تِہنٛدٮ۪ن احادیث مبارکن ہٕنٛز تھٔز شان تہِ زاننُک توفیق۔ وۄنۍ کھالہٕ بہٕ کانٛہہ مسجد بوٚڑ، یہِ فکر آسہِ اوترٕ گٔمٕژ کُنہِ جایہِ 100 ؤری یا 200 ؤری برونٛٹھ پٲدٕ، لوٗکھ دپن ژےٚ واہ واہ۔ بہٕ کھالہٕ مسجد بوٚڑ، بہٕ دپہٕ یہِ گوٚو زید تہٕ بکر سٕنٛدِس مسلکس یا نظریہس پٮ۪ٹھ مسجد، لوٗکھ دپن ژےٚ ترٛاوہوے مالہٕ نٲلۍ۔ بہٕ کھالہٕ مسجد بوٚڑ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، محمدی ؤنِتھ یا اہل حدیث ؤنِتھ، لوٗکھ دپن ژٕ چھُکھ نحوست یتھ قومس خٲطرٕ۔ یہِ چھُ لمحہ فکریہ، یہِ چھُ سونٛچنُک مقام۔ بطور خاص ییٚمہِ زمانہٕ کٮ۪ن پننِس پانس پٔرمٕتۍ لیٖکھمٕتۍ سمجھن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ چونکہ وقت چھُ تیزی سان ژلان تہٕ تمہِ کھۄتہٕ زیادٕ تیز چھِ ژلان ہٮ۪کتھ، اس لیے مختصر یِم مغالطات چھِ، تِمن منٛز چھُ بیٛاکھ اکھ مغالطہٕ یِوان وننہٕ، یہِ ہسا چھِ حزبیت۔ سلفیت ہسا چھِ حزبیت۔ حزبیت گوٚو پارٹی بٲزی۔ حزبیتس خٲطرٕ چھِ کینٛہہ پوینٹس ییٚمہِ سۭتۍ انسانس فکرِ ترِ، یہِ حزبیت گوٚو کیٛاہ۔ اگر تِم خصلت کُنہِ دعوتس منٛز آسن نہٕ، انشاءاللہ تیٚلہِ چھنہٕ سۄ حزبیت۔ نمبر 1، اتھ حزبیتس منٛز چھُ آسان کانٛہہ نوٚو، یتھ أسۍ ونان چھِ انوویٹڈ نظریہ۔ قرون اولیٰ، یِمن ونان چھِ المشہود بالخیر، یِمن خٲرٕچ first three centuries of Islam، گۄڈٕنِچہِ اسلام چہِ ترٛےٚ صدی، یِمن خٲرٕچ خبر دِژ رسول اکرم صلی اللہ علیہ وسلم۔ تِمو بعد یِم انوویشنز گٔے فکرن منٛز، آیڈیالوجیزن منٛز، یۄس یہِ فکر کانٛہہ نٔو کھڑا کرنہٕ آیہِ، ییٚلہِ تتھ فکرِ پٮ۪ٹھ کانٛہہ پارٹی بنہِ، تتھ چھِ ونان حزب۔ تہٕ تمہِ کِس محنتس چھِ ونان حزبیت۔ سلفیت تہٕ اہل حدیث دعوت چھِ حض تی؟ جواب دِیِو۔ کِنہٕ تۄہہِ چھُ باسان یِم چھِ رٲژ ہٕنٛز 4، وٕنہِ چھُ سحرس 15 منٹ؟ حزبیتٕچ اکھ خصلت چھےٚ، تتھ منٛز چھُ قرون اولیٰ بعدن ہٕنٛز ایجاد کردٕ باطل فکرن ہٕنٛز پیروی کرنہٕ یِوان۔ قرآن و سنتس ییٚلہِ سلفن ہٕنٛدِس منہجس پٮ۪ٹھ پیروی کرنہٕ یی، یہِ کپٲرۍ گٔے حزبیت؟ نمبر 2، یہِ حالانکہ حزبیتس پٮ۪ٹھ چھُ واریاہ لیکھنہٕ آمُت، وننہٕ یِوان، ییٚتٮ۪تھ ہٮ۪کہٕ نہٕ بہٕ زیادٕ تفصیٖل کٔرِتھ۔ دوٚیِم پوینٹ چھُ حزبیتُک یُس ثبوٗت چھُ۔ اگر مثال کے طور پر مےٚ وَنہِ کانٛہہ شخص، وٕچھِو حزبیت کیٛاہ گوٚو، دَپہِ اَتہِ حض کوٚر اجتماعس منٛز، مثلاً مولانا محمد یوسف بٹ صٲب چھِ مےٚ نزدیٖکھٕے، بہٕ دِمہٕ یِہٕنٛزٕے مثال، اللہ تعالیٰ کٔرِنۍ یِمن حفاظت۔ دَپہِ یِمو حض ووٚن کانٛہہ حدیث شریف یا کانٛہہ قرآن کریٖمٕچ آیت، مگر یِمو حض کٔر اَتھ منٛز غلطی۔ أمِس دَپہٕ بہٕ، ژےٚ کَتہِ چھےٚ یہِ آیت بوٗزمٕژ یا حدیث؟ یہِ بوٗزِو، حزبیت تَرِ أتی فِکرِ۔ یہِ دَپہِ، مےٚ حض چھِ پنٛنِس فلٲنۍ مولوی صٲبَس، پیٖر صٲبَس، محترم صٲبَس نِش بوٗزمٕژ۔ بہٕ ییٚلہِ یہِ چیک کَرٕ پنٛنہِ جایہِ، بہٕ دَپہٕ، اَتہِ چھِ پٔزۍ پٲٹھۍ میٛٲنِسٕے محترمَس غلطی۔ یُس یہِ صاحب مےٚ وَنان چھُ، أمۍ سٕنٛزٕے کَتھ چھےٚ صحیح۔ بیٚیہِ یَس نِش أمۍ بوٗزمٕژ چھِ، سۄے چھےٚ در حقیٖقت صحیح۔ پٔزۍ پٲٹھۍ ما چھِ أمِس میٛٲنِس صاحبَس یہِ غلطی گٔمژٕے؟ اَتہِ نَس ہٮ۪کَن وۄنۍ میٛٲنۍ ٲسِتھ زٕ جواب۔ اکھ چھِ حزبیت، بیاکھ چھِ سلفیت۔ حزبیت چھِ، بہٕ دپہٕ یی چھُ حق تِکیازِ یہِ ووٚن میٲنۍ نفرن۔ سلفیت چھِ، حق چھُ چون تِکیازِ تی چھُ حق۔ واتبع، سورۃ لقمانس منٛز چھُ اللہ تعالیٰ امیُک اصوٗل اَسہِ دِوان۔ مےٚ گٔے نا وۄنۍ زٕ نفر کھڑا، اکھ چھُ مےٚ اہل حدیث، بیاکھ چھُ مےٚ غٲر اہل حدیث، مثال کے طور پر اتھ مسلس منٛز۔ مےٚ چھُ رب دِوان قرآنِ کریٖمس منٛز حُکم، ییٚلہِ ژٕ وتھ آسکھ اختیار کران، ژٕ کٕہٕنٛز وتھ ٲسۍ زِ کران؟ فرمان، واتبع سبیل من اناب الی۔ وصایا لقمانس منٛز وٕچھِو تُہۍ یہِ کہِ ژٕ کٔرۍ زِ تٔمۍ سٕنٛز وتھ اختیار، ییٚمۍ مےٚ کُن کوٚر رجوع۔ اتنس چھا سٲنۍ صاحبن کوٚرمُت رجوع کِنہٕ مخالف صاحبن کوٚرمُت رجوع؟ مخالف صاحبن۔ اگر بہٕ اتنس دپہٕ مخالف سُنٛد حق چھُ سٲنِس صاحبہٕ سٕنٛدِ غلطہٕ باطلہٕ کھۄتہٕ بدتر، أسۍ چھِ تیٚلہِ حزبیتس منٛز۔ گوٚو، اگر یِمے زٕ نۄقطہٕ اَسہِ سمجھ یِن، اَسہِ ترِ پانے فکرِ کہِ سلفیت کۭژاہ چھِ حزبیت نِش دوٗر تہٕ مبرا۔ یِہوٚے ہٮ۪کو أسۍ أمِس بٲیِس سمجھٲوِتھ تہِ۔ حزبیتٕچ بیٛاکھ اکھ خصلت چھِ آسان، اتھ منٛز چھِ بیٚیہِ کانٛہہ لیڈر، کانٛہہ قائد آسان، یتھ کُن نسبت چھِ آسان، نسبت ترٲوِتھ کٕہٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہٕنٛز نسبت چھِ ترٛاونہٕ یِوان، نسبت چھِ أمِس شخصہٕ سٕنٛز کرنہٕ یِوان۔ وۄنۍ وَنہِ کانٛہہ شخص ییٚتہِ نَس، نہ حظ، اَسہِ چھُنہ جمعیت اہل حدیثس صدر آسان، تہٕ سُہ، أسۍ چھِنہ تٔمۍ سٕنٛدۍ محترم آسان، مکرم آسان، تٔمِس زانان، تٔمِس محترم زانان، تٔمۍ سٕنٛز خٲرس منٛز اقتدا کران، تِہنٛدِس نمازِ منٛز اقتدا کران، یہِ چھِنہ أسۍ کران۔ تٔمِس ونو أسۍ، دپوس، یہِ چھُ اسہِ وقتُک قائد تہٕ رہنما آسان۔ حزبیتس منٛز چھُنہٕ تٔمِس نفرس ٲسۍتن گٔمٕتۍ 800 ؤری گُزریمتِس، لوٗکھ آسن وُنہِ تہِ تٔمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ۔ بہٕ دِمہٕ تۄہہِ مثال، اسہِ گُزرے امہِ برونٛٹھ صدر مولانا شوکت صٲب، اللہ تعالیٰ کٔرِن تِمن غریقِ رحمت، یا مختلف یِم زن یتھ مسجد شریفس اندر آمٕتۍ چھِ، مولانا طاہری صٲب ٲسۍ اسہِ، باقٕے چھِ، سارنٕے ہٕنٛدِ خٲطرٕ کران أسۍ دعا، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛدۍ حسنات قبوٗل، سیئاتن کٔرِن درگُزر۔ مگر کٲنٛسہِ ہٕنٛدِس ناوس پٮ۪ٹھ جماعت بنٲوِتھ چھِنہٕ أسۍ پکان۔ جماعت چھِ سۄے حدیثٕچ جماعت۔ حدیث کیازِ؟ حدیث چھُ مےٚ قرآنِ مجیدس تہِ وٮ۪ژھناوان، حدیث چھُ مےٚ باطل فلسفن تہِ رد کران۔ یہِ چھُ مےٚ زٕ کامہِ دِوان اکی ساتہٕ۔ اس لیے یِم ترٛےٚ پوینٹس اگر تۄہہِ یاد روزن، تۄہہِ ترِ سلفیتس تہٕ حزبیتس منٛز روزِ انشاءاللہ فرق ذہنس منٛز۔ مزید مغالطن منٛز چھِ أسۍ بوزان، حالانکہ لسٹ چھُ واریاہ طویل، بہٕ ہٮ۪کہٕ نہٕ زیادٕ گٔژھِتھ، شاید سارنٕے ہُنٛد احاطہٕ کٔرِتھ۔ ہے، یِمن نسا چھُے نہٕ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد احترامٕے، بلکہ أکۍ صاحبن کوٚر زیادَے مبالغہٕ۔ گاندربلٕچ چھِ مےٚ تۄہہِ سۄ مثال ؤنمٕژ۔ اَسہِ چھُ بیٚمِنہ اکھ دوست اکھ، تٔمِس چھُ یوٗتاہ زیوٗٹھ ریش۔ اللہ تعالیٰ دِیِن تمام مسلمانن سُنتُک زیادٕ کھۄتہٕ زیادٕ محبت، بیٚیہِ تَمہِ چہِ پیروی ہُنٛد توفیق۔ وٕچھوٕ تۄہہِ؟ کیٛاہ حظ یوٗتاہ؟ یِہوٚے چھُ پھیٖرۍ کران۔ پھیٖرۍ کرنس منٛز ووت گاندربل۔ اتہِ گٔے أکِس خریٖدارس نِش، ییٚلہِ یہِ ژاو، تہٕ ییٚلہِ بہٕ گاندر، کُنہِ ساتہٕ چھُنہ لوٗکن شرارت کھسان، ہے، یِمو ووٚن سانہِ علاقُک، پزِ ہا نہٕ وَنُن۔ آز ووٚن مےٚ پننہِ علاقُک، پرواے چھُنہٕ کینٛہہ۔ یہِ چھُنہٕ علاقُک تعصب آسان، یہِ چھِ مثال تہٕ بیٚیہِ کتھ آسان بس۔ اوترٕ گوٚو ہُتہِ سُہ بٔچی ہُنٛد مرنُک واقعہ، تُلُکھ میٖڈیاہَس پٮ۪ٹھ بیٛاکھ اکھ، ہے، تُہۍ کیٛازِ چھِو یَتھ ڈسٹرکس وَنان تہٕ ہُتھ ڈسٹرکس وَنان؟ رب کٔرِن اَسہِ سارنٕے اَصلُک ہدایت۔ البتہٕ لوٗکَن ہُنٛد مِزاج چھُ، ییٚلہِ کُنہِ جایہِ پوٚتُس پَتھ کینٛہہ واقعات گژھن، تِم چھِ وَنٲنی بعضے، ہے، یِمَن کیٛاہ گوٚمُت، اَتھ کیٛاہ گوٚمُت، اَتہِ چھُنہ کانٛہہ باشعوٗرا؟ یہِ کَتھ چھِ لوٗکَن ہٕنٛزِ زبٲنۍ پٮ۪ٹھ یِوان۔ باقٕے زٔمیٖنَس نہ چھُ کُنہِ خطا تہٕ نہ چھُ کُنہِ شرف۔ یہِ چھُ اعمال یِم أکِس اِنسانَس برونٛٹھ پَکناوان، اگر رٕتۍ آسَن۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہدایت۔ دَپان چھُ أمِس یہِ خریٖدار، ژٕ ما چھُکھ ہُمو منٛز؟ أمِس باسیٚو نا، یہِ چھُ تھوڑا الگٕے نفر اکھ۔ ژٕ ما چھُکھ ہُمو منٛز؟ دوٚپنَس، کَمو؟ ہے، تِم چھِنہ سۄ بیٛاکھ اکھ جماعت۔ دوٚپ، کۄس جماعت؟ ژٕ وَن مےٚ۔ دوٚپنَس، تِم چھی نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم مانٲنۍ۔ بہٕ نیرٕ دُبارٕ تۄہہِ ہاونہِ۔ یوٚت تام چھُ شخصس ریش۔ أمِس چھُ بعضے ونان، ییٚمِس بِچٲرِس سُنتٕچ بوے چھےٚ لٔجمٕژ آسان، سُے چھُ أمۍ سٕے ونان، "ژٕ چھُکھ تِمن منٛز شاید یِم نہٕ کٔمِس چھِ مانان۔" أمِس آسان اتھ ریشس پٮ۪ٹھ تہِ واریاہ کینٛہہ بُگتُن پیوٚمُت، مےٚ چھِ پتہ۔ سُہ چھُ وۄنۍ بیٛاکھ اکھ، "یا حسرة علی العباد ما یأتیہم من رسول الا کانوا بہ یستہزئون۔" پیغمبرن ہُنٛد چھُ عجیب معاملہٕ اکھ، حسرت تہٕ افسوس چھُ لوٗکن پٮ۪ٹھ، ییٚلہِ تہِ پیغمبر اوس تِمن یِوان، تِم ٲسۍ تٔمِس ٹھٹھٕ کران۔ اس لیے پیغمبر ہٕنٛدٮ۪ن پیروکارن تہِ کیٛاہ پٮ۪وان رٹُن؟ ٹھٹھٕ مذاق لوٗکن نِش۔ مگر بیٛاکھ جماعت چھس، یُس ٹھٹھٕ چھُ سُنتس کران، سُے چھُس دپان، "ژٕ چھَن نہٕ صاحبِ سُنت مانٲنی۔" اتھ دٲدِس کُس ڈاکٹر کرِ دُنیاہس منٛز علاج؟ یُتھ میڈیکل ساینسن چھےٚ یِژھ ترقی کٔرمٕژ، یُتھ یِتھِس دٲدِس علاج گژھِ؟ سوائے کرِ اتھ احکم الحاکمین علاج۔ تٔمۍ سٕنٛدِس دربارس منٛز کرو دعا، رۄبا، سارنٕے مُسلمانن کر اصلُک ہدایت۔ گوٚو، الحمدللہ، بہٕ اوسُس حال حالٕے أکۍ سُنٛد بوزان ویڈیو اکھ، سُہ چھُ مشہوٗر سوشل میڈیاہس پٮ۪ٹھ۔ سُہ چھُنہٕ اہلِ حدیث کینٛہہ، مگر سُہ چھُ اعلان کران، دپان، بہٕ چھُس برملا ونان کہ جس طرح اہل حدیث نبی محترم صلی اللہ علیہ وسلم کو مانتے ہیں، اس طرح کوئی اور مسلمان مانتا ہی نہیں۔ چھا غٲر اہل حدیث ونان اہل حدیث سٕنٛدِس بارس منٛز کہ ییٚمہِ اندازٕ اہل حدیث چھُ رسول اکرم صلی اللہ علیہ وسلم مانان، تمہِ اندازٕ چھُنہٕ کٕہٕنۍ مانان۔ یتھ زمانس منٛز تہِ چھِ اسہِ نابکار اہل حدیثن منٛز یہِ مثال موجود۔ دپوس، ہے، یہِ حدیث شریف، دپان، اہن حظ، یہِ چھُ برحق۔ دپوس، چون مول کیٛاہ ونان؟ دپان، سُہ نہ حظ چھُنہٕ یہِ مانان، مگر بہٕ کِتھ پٲٹھۍ مانہٕ تٔمۍ سُنٛد؟ یہِ چھُ قال رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سانہِ بچی چھَنا ماجہِ سۭتۍ اختلاف کران؟ یہِ حظ چھِ مےٚ حدیث شریفس خلاف ونان۔ اگر ژےٚ کانٛہہ بنگہٕ مٔتِس متعلق ونی، دپی، ژٕ حظ چھہن پاک باز محمد رسول اللہ صلی اللہ علیہ وسلم تراوان، پتہٕ حظ چھُکھ أمِس غلیظ تہٕ پلیٖد انسانس پتہٕ پتہٕ پکان، یُتھ برونٛٹھ بظاہر تہِ چھُ، واللہ یتولی السرائر، اندروٗنن تہٕ عاقبتن زانہِ حضرت اللہ جل شانہ۔ مگر بظاہر چھی ژےٚ یہِ چیٖز، ژٕ نہ چھُکھ نہٕ صحیح امہِ اندازٕ کران۔ وۄنۍ کوٗتاہ گوٚژھ أمِس، یُس سمجھِ محمد رسول اللہ صلی اللہ علیہ وسلم، تس بجایہِ یُس یہِ وٕچھان چھُ موتھُن، موتھُن چھِنہ حظ أسۍ ونان، غلیظ و پلیٖد موتھُن، کتہِ کائناتُک یوٗتاہ بوٚڑ انقلاب انگیز شخص رحمتا للعالمین صلی اللہ علیہ وسلم۔ أمِس انسانس سۭتۍ چکر چھُ یِوان، ییٚلہِ أسۍ أمِس دپان، ژےٚ چھے نا یہِ فرقہ کینٛہہ باسان؟ مگر یہِ چھُ الحمدللہ اہل حدیث سُنٛد کلیجہ آسان۔ سُہ دپہِ، میون مول چھُ غلط، تِکیازِ یہِ چھُ مسلہٕ قال رسول اللہ صلی اللہ علیہ وسلم۔ سُہ دپہِ، میون بوے چھُ غلط۔ سُہ دپہِ، بچی، میون خاندار چھُ غلط۔ اسہِ چھِ الحمدللہ تِم سوالات یِوان۔ ییٚتٮ۪ن بچہِ ونان، بچی ونان، مٲلِس متعلق، ماجہِ متعلق، یا مول موج ونان اولادس متعلق۔ أسۍ تھاوان تِم سارے پدرانہٕ شفقت تُلِتھ، ییٚلہِ واتان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ دَپہِ کانٛہہ اِنسان، نہ حظ، مےٚ حظ چھِ نۄم کیسز، کَلہٕ تھٲیِو تھوٚد، ہُشار، ہُشار۔ وۄنۍ حظ چھِ مےٚ نۄم کیسز۔ تِم ٲسۍ راتَس تہِ ویٖڈیو تُلان کُنہِ، ییٚلہِ ہٮ۪س روٗد۔ وۄنۍ حظ چھِ مےٚ نۄم کیسز، فلٲنۍ جایہِ حظ چھُ فلٲنۍ وَنان پانَس اہلِ حدیث، مگر سُہ حظ چھِ یِتھ پٲٹھۍ۔ تِم چھِ اِنڈِوِجوَل خطا آسان۔ تَمہِ سۭتۍ چھُنہٕ مسلکٕچ ڈایریکشن ڈِسایڈ گژھان۔ کانٛہہ غلطی کٔر مےٚ، یہِ چھُنہٕ مسلک اَمہِ سۭتۍ ڈِسایڈ گژھان۔ لوٗکن ہٕنٛدۍ خطا اگر مسلک یا منہج بنہِ ہا، تیٚلہِ کیٛاہ اوس؟ والعیاذ باللہ۔ اس لیے یہِ اِنسان چھُ بُنیٲدی غلطی کران، ییٚلہِ دَپہِ، نہ حظ، مےٚ چھِ اہلِ حدیث، منہج اہلِ حدیثس سۭتۍ نفرت، تِکیٛازِ وٕچھ حظ، فلٲنۍ نفرن حظ روٚٹ جہیز۔ وٕچھو أمۍ سٕنٛز غلطی کیٛاہ چھِ۔ حالانکہ عجیٖب چھُس بہٕ واللہ وٕچھان، یہِ کَتھ چھُ بعضے تیُتھ نفر وَنان، بیٚیہِ وَنہٕ بہٕ ہۄے کَتھ، یَس ڈگری گٔنٛزراونَس چھُ پننہِ گٲنٛٹہٕ لگان۔ بہٕ چھُس حیرت کران، أمِس صاحبس چھَنا یہِ کَتھ تہِ سمجھ یِوان، یُس یہِ جہیز أمۍ نفرن چھُ روٚٹمُت، یہِ چھا أمۍ بحیثیتِ مالُک پُجٲری روٚٹمُت، بۄچھِ ہوٚت روٚٹمُت کِنہٕ بحیثیت اہل حدیث روٚٹمُت؟ جواب کیٛاہ چھُ؟ یہِ چھُنہ بۄچھِ ہوٚت روٚٹمُت أمۍ۔ اس لیے یُس بۄچھِ لٔج اِنسانَس، سُہ کَتہِ کھالہٕ بہٕ منہج اہل حدیثس؟ مگر أمِس اِنسانَس چھُنہٕ شیطان دِوان یہِ سوال تہِ کرنہٕ، یہِ وَنہِ ہا، مےٚ ؤنۍتو حظ، مےٚ حظ وُچھ فلٲنۍ اہل حدیث رٹان جہیز، تُہۍ ؤنۍتو، تۄہہِ چھا اَتھ منہجس منٛز جہیز رٹُن صحیح؟ یورٕ کیٛاہ یِیہِ جواب، صحیح کِنہٕ غلط؟ یہِ کوٗتاہ بڑِ اشکال نِش بچہِ ہا؟ یہِ بنہِ ہا تٔمِس سٕنٛدِ کھۄتہٕ تہِ بوٚڑ اہل حدیث، تِکیٛازِ یہِ کرِ نا جہیزس پرہیز۔ یہِ بنہِ ہا تٔمۍ سُنٛد کھۄتہٕ تہِ بوٚڑ اہل حدیث، انشاءاللہ۔ اس لیے ییٚتنَسن یۄس أمۍ سٕنٛز بُنیٲدی اصوٗلی غلطی آسان چھےٚ، سُہ چھُ آسان یہِ کہِ أمِس چھُنہٕ ابلیس وتھٕے دِوان صحیح کتھ سمجھنس کُنتھ۔ تہٕ خلاصہ کلام چھُ یہِ کہِ انشاءاللہ أمِس بٲیِس کرو أسۍ یِہوٚے التماس، یُس دپان چھُ اہل حدیثس چھنہٕ تِہنٛز عظمت پتہ، سُہ زٲنِن کہِ چٲنی بٲے چھِ ونان، یا بعضے ونو ژٕے چھُکھ ونان کہِ انشاءاللہ حقیقت کِس عالمس منٛز چھُ ساروی کھۄتہٕ بہتریٖن زانان تہٕ مانان اہل حدیثٕے کس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ یُس مزید اشکالس کُن یِمو، تتھ منٛز چھُو تُہۍ بوزان، یتھ پٮ۪ٹھ وٕچھ مےٚ کتابن منٛز تہِ بعضے مضامین لیکھِتھ، یُس زن بڑٕ ریڈِکیوٗلس باسیو مےٚ۔ اہل حدیث ہسا چھِنہٕ صحابن مانٲنی، تِہنٛزِ عظمتُک احترام نسا چھُ نہٕ أمِس۔ تۄہہِ آسیو بوٗزمُت بعضے یہِ چیٖز۔ پر عجیٖب وٕچھِو تُہۍ، اہل حدیث، گۄڈٕنیُکُے مسلہٕ چھُ، صحابہ ٲسۍ حظ حدیثس پٮ۪ٹھ؟ جواب ؤنِو حظ۔ صحابہ کرام ٲسیا حدیث شریفن مانان؟ تِہُنٛد ہیوٗ مانیا کانٛہہ حدیث شریفس؟ اگر اہل حدیثن ہُنٛد منہج چھُ حدیث، اہل حدیثس کۄس لڑٲے آسہِ تیٚلہِ صحابن سۭتۍ؟ بہٕ چھُس دپان، تھوڑا عقل ٲس ضروٗرت، بیٚیہِ ٲس فرصت ضروٗرت، بیٚیہِ ٲس صحیح نمبر ڈایل کرنٕچ ضروٗرت۔ ییٚلہِ نہٕ عقلہِ کٲمٕے ہیٚژ، بیٚیہِ ییٚلہِ نہٕ فرصتٕے تہِ کٔڑ، بیٚیہِ ییٚلہِ نہٕ صحیح رانٛگ نمبر ییٚلہِ ڈایل کوٚر، تٔمِس اِنسانس چھُ أنٛدری دود وُزان، بیٚیہِ چھُس پتہٕ بڑان۔ أسۍ کرو دعا، رب دِیِن تمام مسلمان بیمارن ظاہر کیو باطن دادٮ۪ن شفا۔ اس لیے اسہِ چھنہٕ کانٛہہ اختلاف، أسۍ چھِ تِمنٕے دپان یِم چھِ آسمانِ نبوتٕکۍ تارک۔ سلفن ہٕنٛز یُس دوٚیِم ناو چھُ اہل حدیثس، سُہ گوٚو سلفی۔ سلفن ہٕنٛز گۄڈٕنِچ جماعت کۄم؟ گوٚو سون ناوٕے چھُ، ٹایٹلٕے چھُ کٕہٕنٛدِس پٮ۪ٹھ۔ ییٚلہِ أسۍ تِہنٛدِس ناوسٕے پٮ۪ٹھ آسو، یتھ ونان تھوٚد وۄتھان تہٕ پتھر بیٚہان، أسۍ کپٲرۍ کِنۍ؟ تُہۍ وٕچھِو، ییٚلہِ تہِ کانٛہہ انسان بدعتٕچ دلیل ونان، أسۍ چھِ دپان، ول سا وٕچھو صحابہ کیٛاہ ٲسۍ ونان۔ پتہٕ ووٚن علامہ ابن تیمیہ رحمۃ اللہ کوٚر یہِ رائج عبارت، "لو كان خيرا لسبقونا إليه۔" بدعتن وٕچھِو رد کِتھ پٲٹھۍ کوٚر سلفیو صحابن ہٕنٛدِ طریٖقہٕ سۭتۍ۔ تِم چھِ پرٛٮ۪تھ کُنہِ بدعتس ونان، مثال کے طور پر یہِ میلاد، تِم دپان میلاد منووا صحابو؟ نہ، "لو كان خيرا لسبقونا إليه"، اگر یہِ خٲر آسہِ ہا، تِم آسہٕ ہن دوریمٕتۍ اتھ۔ وۄنۍ ییٚلہِ نہٕ تِمو کوٚر، تِمن یہِ کافی، تی سانہِ خٲطرٕ کافی۔ أمۍ سٕے نفرس چھِ ونان، یہِ چھُنہٕ اہل حدیثس مانٲنی، صحابن مانٲنی۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ اہل حدیثن ہٕنٛدِس بارس منٛز یُس بیٛاکھ مغالطہٕ کھڑا یِوان چھُ کرنہٕ، یہِ ہسا چھُ ائمہ کرامن ہُنٛد منکر تہٕ گُستاخ۔ ائمہ کرام رحمۃ اللہ تعالیٰ علیہم اجمعین۔ ییٚلہِ تُہۍ کانٛہہ تہِ شخص بوٗزِوُن، مثال کے طور پر ییٚتہِ چھِ أسۍ اکثر یِوان امام ابو حنیفہ رحمۃ اللہ علیہ، تُہۍ وٕچھِو اہل حدیث سٕنٛزِ زبٲنۍ بوٗزِو تُہۍ ترٛےٚ لفظ، یہِ بوٗزِو۔ بہٕ دِمہٕ یِہوٚے مثال، مےٚ باسان یہِ ژٕ چھِ سٮ۪ٹھاہ۔ اہل حدیث وَنہِ امام ابو حنیفہ رحمۃ اللہ علیہ فرمو۔ بیٚیہِ لاگا بہٕ ڈاکٹر صٲبسٕے ہاس۔ سلپ حظ اوس وے، مگر آز چھُنہٕ یہِ تُہنٛدِس دستخطس سۭتۍ رلان۔ چلے شُکریہ، جزاکم اللہ۔ نہ، تَتھ اوس کیٛاہ تام یِمو، یہِ حظ یہِ تۄہہِ سۭتۍ لیٖچھمٕژ۔ فرمووُکھ، گوٚو مٔشِتھ۔ امام ابو حنیفہ، ترٛےٚ لفظ بوٗزِو تُہۍ اہل حدیث سٕنٛزِ زبٲنۍ، یہِ بوٗزِو۔ نمبر 1، امام۔ نمبر 2، ابو حنیفہ چھِ سٲری ونان، اَتھ چھُ اوٚتام چھُنہٕ کانٛہہ شک۔ رحمۃ اللہ علیہ۔ ترٛیٚیِم لفظ ونہِ تِمو فرموو۔ کیٛاہ ونہِ؟ بیٛاکھ نفر چھُ یِوان وَنان، ابو حنیفہ ہن ووٚن، تٔمۍ تہِ چھُ ووٚنمُت۔ یِہوٚے چھُ اہلِ حدیثس ہیٚچھناوان اِمامن ہُنٛد احترام۔ یہِ ٲس مےٚ لفظی مثال اکھ لۄکٕٹ۔ امام ابو حنیفہ رحمۃ اللہ علیہ فرمو، امام ییٚلہِ اَسہِ ووٚن، امام کیٛاہ گوٚو؟ امام گوٚو یُس برونٛٹھ برونٛٹھ، امام چھُنہٕ پتھ آسان، امام گوٚو قائد، امام گوٚو پیشوا، امام چھُنہٕ دۄن رکٲژن ہُنٛد امامٕے یوت، امام گوٚو لیڈر، امام گوٚو گائیڈ، امام گوٚو وتہٕ ہاوُکھ۔ یِم سٲری معنی چھِ أسۍ تِمن جلیل القدر امامن ہٕنٛدِس بارس منٛز مانان۔ ادٕ چھِ أسۍ ونان امام، أسۍ چھِنہٕ زٕ رکٲژ خٲطرٕ امام تِمن ونان کینٛہہ۔ گژھِ سمجھ۔ توے گٔژھِو وٕچھِو تُہۍ، اگر ییٚتہِ کٔشیٖرِ منٛز وٕچھِو تُہۍ اکھ اہم مسلہٕ، یتھ پٮ۪ٹھ کٔرِو تُہۍ غور۔ اکھ امام یُس دیٖنس خدمت چھُ کران، تٔمۍ سٕنٛز ساروی کھۄتہٕ خدمت اگر رلاوو، سۄ خدمت واتہِ نہٕ تتھ خدمتس یُس سُہ اعتقادس چھُ خدمت کران، توحیٖدس چھُ خدمت کران۔ یِتھ پٲٹھۍ عملہِ منٛز أسۍ وٕچھو، تُہُنٛد اعتقاد چھُ اہم 99%، 1% چھُ تُہُنٛد عمل اہم۔ ییٚلہِ أسۍ قرآن و سُنتس پٮ۪ٹھ نظر ترٛاوو، اَمیُک مطلب گوٚو نہٕ أسۍ چھِ تیُتُے تتھ سَنُن، عمل چھِ کرٕنۍ، مگر بہٕ چھُس اہمیت اعتبار عرض کران۔ وۄنۍ ییٚلہِ أسۍ امام ابو حنیفہ رحمۃ اللہ ہٕنٛز یہِ حظ عقاید وٕچھو، یہِ چھُ ساروی کھۄتہٕ بوٚڑ تِہُنٛد کنٹریبیوشن کٲنٛسہِ تہِ امام سُنٛد آسان دیٖنس منٛز، دیٖنہٕ کِس خدمتس منٛز۔ سُہ چھُ آسان اعتقادٕچ خدمت۔ وٕچھتو یتھ کٔشیٖرِ منٛز عجوٗبہ، امام ابو حنیفہ رحمۃ اللہ علیہ ہُنٛد عقیدٕ، تمِچ خدمت کران الحمدللہ، نالہٕ متہِ رٹان تتھ عقیدس تہٕ اعتقادس کم؟ اہل الحدیث۔ العقیدۃ الطحاویہ، امام ابو جعفر الطحاوی حنفی رحمۃ اللہ ہٕنٛز تالیف سٲنِس سیلیبسس منٛز۔ ابن ابی العز الحنفی رحمۃ اللہ ہُنٛد امیُک شرح، أسۍ تتھ تفسیٖر پران۔ مگر اورٕ ونان صاحب، دپان، أسۍ چھِی نہٕ امام ابو حنیفہ سُنٛد عقیدٕ مانان۔ سۭتۍ ونان زٕ چیٖز، بہٕ چھُس تِہُنٛد مُریٖد، ژٕ چھُکھ تِہُنٛد گُستاخ۔ وۄنۍ ترِ تۄہہِ پانے فکرِ، یِم تِہنٛدِس مِشنس سۭتۍ، 99% مِشنس سۭتۍ، 99% مِشن چھُس بہٕ اعتقادس ونان، یِم تِہنٛدِس مِشنس سۭتۍ کٔر غدٲری، سُے چھُ جُتلاوان پنُن پان، بہٕ چھُس تِہُنٛد وفادار۔ روٗد مسلہٕ فقہی مسلن منٛز، یِنہٕ تۄہہِ تتھ منٛز اشکال گژھِ، أسۍ ما چھِ نعوذ باللہ دُشمن؟ رۄبہٕ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ أسۍ زیادٕ حنفی، حنفی بٲے سٕنٛدِ کھۄتہٕ۔ سُہ تہِ گوٚو ییٚمہِ انداز، ییٚلہِ کانٛہہ مسلہٕ یِوان برونٛٹھ کُنتھ۔ اہل حدیث کیٛاہ ونان؟ ییٚلہِ أمِس ونو، ہے، امام ابو حنیفہ فرموو یِتھ پٲٹھۍ، تِم فرماوان، یُس تِمو یہِ کلام چھُ، یہِ سمجھزیو دھیانہٕ سان، بہٕ کیٛاہ چھُس عرض کران۔ اہل حدیث دِوان جواب، یُس یہِ کلام تِمو فرمومُت چھُ، أتھۍ سۭتۍ چھُ تِمو امہِ کھۄتہٕ بوٚڑ اکھ کلام فرمومُت۔ سُہ چھُکھ فرمومُت، اذا صح الحدیث فهو مذهبی۔ تِکیٛازِ کلام چھِ آسان دۄیہِ قٕسمہِ، اکھ چھُ آسان سیکنڈری، بیٛاکھ چھُ آسان پرائمری۔ پرائمری کلام چھُ آسان اصوٗلن ہُنٛد، قانوٗنن ہُنٛد، ضابطن ہُنٛد۔ سیکنڈری چھُ آسان، یتھ أسۍ ونان چھِ ثانوی حیثیت چھِ اتھ، یہِ چھِ پتہٕ تشریح، یہِ چھِ توضیح۔ یُس ہُہ فقہی اجتہاد تِہُنٛد چھُ، سُہ چھُ سیکنڈری مسلن منٛز یِوان۔ یہِ ہیٚکِو تُہۍ کٲنٛسہِ تہِ پرٛژھِتھ، سُہ مانہِ یہِ پانے۔ یُس ہُہ کلام چھُ، اذا صح الحدیث فهو مذهبی، سُہ چھُ اصوٗلن منٛز یِوان۔ وۄنۍ چھا اصوٗل مانُن اہم کِنہٕ فرع مانُن اہم؟ اہل حدیث مانان امام ابو حنیفہ رحمۃ اللہ ہُنٛد یہِ اصوٗل، اذا صح الحدیث فهو مذهبی۔ وۄنۍ چھا اہل حدیث بوٚڑ حنفی کِنہٕ امام ابو حنیفہ رحمۃ اللہ ہُنٛد اصوٗل ترٛٲوِتھ تِہُنٛد اجتہادی خطاہس پٮ۪ٹھ مشتمل فرع رٹن وول چھُ بوٚڑ حنفی؟ مگر تمہِ پتہٕ تہِ چھُ مےٚ پٮ۪وان ڈکٹیشن بوزُن، بہٕ چھُسے حنفی تہٕ ژٕ چھُکھ تِہُنٛد دُشمن۔ مغالطاتن ہُنٛد فہرست چھُ طویل، مگر وقت گوٚو، اس لیے انشاءاللہ مزید آسہِ کانٛہہ نشست یتھ منٛز انشاءاللہ مزید نقاطن پٮ۪ٹھ کتھ سپدِ۔ الحمدللہ ثم الحمدللہ، علماء کرامو لیچھ اتھ پٮ۪ٹھ کتابہٕ، تقاریر چھِ موجود، یہِ چیپٹر چھُ اہم، تِکیازِ اشکالات گٔے نہٕ ختم۔ ابو زید ضمیر صٲبن لیچھ کتاب اکھ لۄکٹٕے، دعوت اہل حدیث کے بارے میں اشکالات اور ان کا ازالہ، مگر تٔتھۍ پٮ۪ٹھ گژھِ نہٕ یہِ، یہِ رُکہِ نہٕ یہِ سلسلہٕ۔ نٔے نٔے اشکالات چھِ یِتھ پٲٹھۍ اسلامس خلاف، تِکیازِ اہل الحدیث فی الفرق کالاسلام فی الملل۔ یِتھ پٲٹھۍ تمام دیٖنن منٛز ساروی کھۄتہٕ زیادٕ تیٖر لاینہٕ یُن کتھ؟ جوابٕے نہ چھِو نہٕ دِوان تُہۍ۔ تۄہہِ چھا میون 5 مِنٹن ہُنٛد یوٗتاہ شرارت؟ یِتھ پٲٹھۍ تمام دیٖنن منٛز ساروی کھۄتہٕ زیادٕ تیٖر یِن لاینہٕ کتھ، تِتھے پٲٹھۍ یِن تمام فرقن درمیان ساروی کھۄتہٕ تیٖر لاینہٕ کتھ؟ اہل الحدیث۔ اہل الحدیث فی الفرق کالاسلام فی الملل۔ یہِ چھُنہٕ عزت کِسٕے بارس منٛز اَسہِ نیُن کینٛہہ۔ یُس یوٗتاہ تھوٚد آسہِ، تٔمِس چھُ تیوٗتاہ خوف تہِ آسان، بہٕ گوٚژھُس نہٕ بۄن گژھُن۔ خطرٕ تہِ چھُ تٔمِس تیوٗتاہ آسان، بہٕ گوٚژھُس نہٕ نِشانہٕ بنُن۔ اس لیے یہِ پروپیگنڈاہن ہُنٛد سلسلہٕ چھُ جٲری۔ توے کِنتھن چھِ یِمن ہٕنٛز آگٲہی تہِ جٲری تھاوٕنۍ، یِمن پٮ۪ٹھ کتھ کرٕنۍ تہِ جٲری تھاوٕنۍ۔ کم از کم ونو أسۍ اہل حدیثس، ییٚلہِ ژےٚ ٲسی یِوان ترٛاونہٕ اشکال، اتھ اشکالس پٮ۪ٹھ ٲسۍ زِ اہل العلمن کُن رجوع کران۔ اہل حدیث چھا تی کران؟ مسجد منٛز بِہِتھ چھُو سیدٕ قبلہٕ اپُز ونان۔ بہٕ دِمہٕ تۄہہِ ثبوٗت اتھ، یہِ کینٛژھا بہٕ ونان چھُس۔ غامدی سٕنٛز اُمتی کۄم بنے ساروی کھۄتہٕ زیادٕ؟ انجینئر مرزا سٕنٛدۍ اُمتی کۄم بنے ساروی کھۄتہٕ زیادٕ؟ گٔژھِو کٔرِو سروے۔ اگر اَسہِ تِمن اشکالاتن پٮ۪ٹھ ییٚتہِ نَسَن اَسہِ سٹرایک گوٚو ذہنس کینٛہہ، اہل حدیث نے چھُنہٕ اَسہِ یہِ ونان، یہِ کیٛاہ ونان یہِ نٔو دلیل؟ اَسہِ اوس فوراً کرُن رجوع، فاسألوا اہل الذکر ان کنتم لا تعلمون۔ مگر اَسہِ بنوو یوٗٹیوٗب تہٕ فیس بُکس پٮ۪ٹھ پنُن یہِ پتہٕ کنٮ۪تھ پردٕ سجاون وٲلۍ، بیٚیہِ نفر ژور کرایہِ پٮ۪ٹھ أنِتھ یا یِنہٕ وٲلۍ بنٲے اَسہِ پنٕنۍ مقتدا تہٕ امام۔ فکری طور نہٕ اَسہِ دپان، عبداللہ بن مبارک سٕنٛدِس زمانس منٛز ٲسۍ لوٗکن ونان اہل حدیث کیٛاہ گوٚو؟ تِم ٲسۍ ونان عبداللہ بن مبارک گوٚو اہل حدیث۔ تمیُک مطلب کیٛاہ گوٚو؟ تلہٕ حض ؤنِو مےٚ۔ تمیُک مطلب گوٚو قومس منٛز گٔژھ اَسہِ عالمِ دیٖن سٕنٛز پتہ آسٕنۍ۔ أسۍ گٔژھۍ تٔمِس پتہٕ پتہٕ پکن وٲلۍ آسٕنۍ۔ ییٚلہِ أسۍ تٔمۍ سٕنٛدۍ دُشمن آسو، رہزنن آسو أسۍ پتہٕ پتہٕ پکان، أسۍ چھا اہل حدیث؟ أسۍ ہے نینگلاوان چھِ یِم معموٗلی اشکالات۔ توے چھُس بہٕ گۄڈٕ ونان اہل حدیثس، ژٕ کر گۄڈٕ پانس رٲچھ۔ پتہٕ ییٚلہِ مزید آسکھ اشکالات بوزان، ژٕ ہٮ۪ککھ نہٕ تتھ تیُتھ زیادٕ کٔرِتھ کینٛہہ، تتھ منٛز تہِ آس پرٛژھان اہل علمن۔ تہٕ اللہ تعالیٰ کرِ تِہنٛدِ بدولت اسہِ حفاظت، رب العالمین کٔرِن تِمن تہِ پنٕنۍ حفاظت، اسہِ تہِ کٔرِن رب حقس پٮ۪ٹھ استقامت عطا۔ وصلی اللہ وسلم وبارک علی عبدہ و نبینا محمد وعلی آلہ وصحابتہ اجمعین۔